بہٕ اوسُس اوترٕ أکِس جوانَس خبرِ حظ. اَمہِ برونٛٹھ حظ ٲس خبرٕ اوترٕ بہٕ ٲسٕس راجِنٛدَس دُرگَسَس تِکیٛازِ پَتہٕ بوٗزیووُس لَچھ کھۄتہٕ زیادٕ تَنخواہ اوس تٔمِس مگر نیکھ تہٕ سالے. مگر گوٚو موزوٗر. کیٛاہ گوٚو موزوٗر؟ گوٚو أمِس خاندَر کَرنَے. سُہ اوس پَتہٕ وَنان یِمَن بایَن زٕ ژور بٲے تٔمِس دَپان اوسُکھ اللہ تعالیٰ فرماوان قیامتَس منٛز کہِ تَتہِ یی نہٕ کانٛہہ کٲنٛسے بَکار. دَپان اوسُکھ مگر بہٕ حظ چھُس دُنیاہَس منٛزٕے وٕچھان نہ چھُ تُہۍ کَران مےٚ ہٮ۪کَن مےٚ کینٛہہ کٔرِتھ میٛٲنۍ بٮ۪مٲرۍ کَرِہا دوٗر کُس ہیٚکہِ کٔرِتھ کٕہٕنۍ نہٕ نہ ہٮ۪کو بہٕ تۄہہِ کینٛہہ کٔرِتھ بہٕ چھُس پانہٕ بیوٚمُت بِسترَس پٮ۪ٹھ. ہُم ٲسۍ آسان صرف وَدَن بِچٲرۍ اَتھ بٮ۪ڈَس ٲسۍ أسۍ اَندو اَندو آسان. جوان بوے ہَنٛگ تہٕ مَنٛگو موضوٗع. بہٕ تہِ گوس خبرِ تٔمۍ سٕنٛز بیٖرِتھ ٹھیلہٕ زٕ گٔنٛڈِتھ. یَپٲرۍ اوس اَکھ ٹھیلہٕ گٔنٛڈِتھ یَپٲرۍ اوسُس پِشام ٹھیلہٕ ٹھیلہٕ سۭتۍ. وَدَن اوس ڈاے ؤری ٲسٕس بہٕ ڈاے ؤری گٔیَس بِسترَس پٮ۪ٹھ کٔژ ڈاے ؤری مُسلسل. البتہ مگر نیک اوس. کیٛاہ اوس؟ صالح اوس. ژٕماتَس منٛز اوس وقت تہِ دِوان. فون تہٕ کٔرۍ پرہیزگار. مَرنہٕ برونٛٹھ اوس وَنان دَپان اوسُکھ مےٚ چھُ عذاب چھُم نہ تکلیٖف چھُم جِسمٲنی. البتہ منٛزٕ منٛزٕ چھِ مَلٲیکھ یِوان تِم چھِ مےٚ آب چھَکان بٕتھِس. کیٛاہ مَلٲیک چھُ تَمہِ سۭتۍ چھُم راحت مِلان. تَمہِ سۭتۍ چھُم پَتہٕ دَپان مَرنہٕ برونٛٹھ موج ناد دِنُس موجے صبر کٔرۍزِ ؤتھۍ زِ نہٕ کینٛہہ دِنُس کیٛازِ دِنُس جنتہٕ چھُ خۄش بوٗشَن دِوان جنتہٕ چھُ. دوستو کیٛازِ چھُ اِنسان پَنٕنِس آخرَتَس بَرباد کَران؟ قۄرآنہِ پاک چھُ پَروَردِگار سٕنٛز کِتاب حق تہٕ پوٚز. دُنیاہَس چھَنہٕ کانٛہہ حیثیت. اِنسان چھُ نَم ژَٹان پان ژَٹان دُنیا خٲطرٕ اور آخرَت تہِ سونُے گَرٕ چھُ. سُہ اِنسان کوتاہ نادان چھُ ییٚمِس زٕ باغ آسن. أکِس آسہِ دَنہٕ پَن لٔگِتھ بیٛاکھ ژھٕنُن برابر کٔرِتھ. ییٚمِس زٕ گَرٕ آسن أکِس کَتہِ رنٛگ روگَن تہِ کَنلِنٛگ وینلِنٛگ کَرٮ۪س بیٚیِس آسن دیوار تہِ ؤسۍ پیٚمٕتۍ. اور یہِ آسٮ۪س پَتہ یاکھ چھُ یہِ عارضی خوشی کیٛاہ دٲیمی. یِتھ کٲٹھۍ مَرنہٕ پَتہٕ اِنسانَس کیفیت گژھان چھِ مُنقطع گژھان ساروی چیٖزو نِش. فرمو رسول پاسما اِنسان بٲتنہِ اعتبار گژھ مُنقطع. کیٛاہ گژھِ مُنقطع گژھِ.